اسلام علیکم ورحمۃ اللہ آج چھِ 28 ستمبر 2024 یہِ چھِ وٕنکیٚس سٲنۍ فروٹ منڈی جبلی پورہس منٛز آز ہاوو تۄہہِ أسۍ ییٚتہِ اوٚپنس منٛز کیاہ چھُ مارکیٹ چلان یِم تہِ گرٛوور ویٖڈیو وٕچھن تِم کٔرِو ویٖڈیو شیر ہر أکِس گرٛورس تامتھ گژھِ اِنفارمیشن واتٕنۍ کیاہ چھُ وٕنکیٚس مارکیٹ چلان ییٚتہِ چھِ وٕنکیٚس بوٗلۍ چلان أسۍ ہاوو تۄہہِ اوٚپنس منٛز کیاہ چھُ وٕنکیٚس مارکیٹ چلان ویٖڈیو کٔرزیو سٲری شیر تُہۍ روٗزِو ویٖڈیو وٕچھِو تُہۍ سٲری کٔرزیو شیر مانڈو آج مےٚ نی تہِ دیکھنا مول خرابی کرنا ہے ساڑھے سات سو آٹھ سو آٹھ سو آٹھ سو آٹھ سو پچاس اکیاون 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 ساٹھ ستر اسی اسی نو سو ایک ایک گیارہ بارہ اکیس دس دس روپئے ہاں بھائی اکیس اکتالیس نو سو پچاس صافی پکے پکے کتنا پیٹی بھائی بائیس پیٹی ٹی ایف کرو ٹی ایف کتنا پیٹی بھائی بائیس ذرا میں دوائی کھا لوں بائیس نو سو پچاس چلو بھائی آگے سترہ میں خطرہ نہیں وزن کم ہے آٹھ سو ہاں جی جی پی کا کتنا پیٹی بھائی بیس پیٹی بیس پیٹی آٹھ سو آؤ کلی پیٹی نیچے لاسٹ اس کی کلی پیٹی تین سو آگے اٹھائیس پیٹی چھ سو ساڑھے چھ سو سات سو گیارہ جی ایف سی اٹھائیس پیٹی اٹھائیس سات سو گیارہ جے بی میر دوپتی یار چالیس پیٹی پیسے لیتے ہو واہ کیا مان ہے بھائی لکھو چھ سو سات سو اکتیس پتہ کیا چھِ سات سو اکیاون سات سو اکہتر سات سو اکہتر ہاں بھائی چلو اسی کرو ختم کرو اسی نبے آٹھ سو دو ملا جی کو دو کتنا بیٹی بھائی چھہتر بیٹی آدھا کر اس کو نہ ایک کو ہی دو ہاں نہ نہ ٹائم نہ خرچ کرو یہاں جی ہاں کام ختم ہوگا بھائی جی جی ایف سی کا چالیس پھر کتنا رہے گا چھتیس ایل ایف سی کا چھتیس آٹھ سو روپئے ہٹا بھائی ہٹائیے گفٹ پیک کتنا ہاف ہے سوا نمبرس ویڈیو کرزیو سٲری شیر بیٚیہِ کٔرزیو سٲنۍ چینل فالو دٔچھ